حضرت عبداللہ ابن عمر رضی اللہ عنہ ٲسۍ دسترخوانس پٮ۪ٹھ بیہان، نیٚبٕرۍ کِنۍ اوس سٲیِل آلو کران، فاقہٕ بۄچھِ دٲدِس کٔرۍتو پنٕنۍ ہمدردی، پنٕنۍ مہربٲنی۔ اور عبداللہ ابن عمر اوس پننہِ دسترخوان پٮ۪ٹھ پنُن کھٮ۪ن تُلان، یہِ دِوان أمِس۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تۄہہِ آسِوٕ تٔمۍ سُنٛد کوٗتاہ پوٚرمُت کہِ تٔمِس چھَنہٕ یُس مال اوس آسان، سُہ اوس نہٕ شامَس تام گَرَس منٛز روزان۔ حتیٰ کہِ کنیز ٲس وَنان، "اے ام المومنین، ژٕ چھَکھ روزدار، افطارَس خٲطرٕ تہِ تھاو کینٛژھا بچٲوِتھ، افطارَس خٲطرٕ تہِ تھاو بچٲوِتھ۔" مگر اَمہِ پَتَن تہِ اوس سُہ مال یِوان اللہ سبحانہ و تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ کرنہٕ۔ کۭتیٛاہ اولاد چھِ پننٮ۪ن والدینن ٹھُکراوان مالہٕ موٗجوٗب، اور کۭتیٛاہ والدین چھِ کوتٲہی کران پننٮ۪ن اولادن ہٕنٛدِس تربیتس منٛز صرف مال زیننہٕ کِس مشغولیتس تہٕ مصروفیتس منٛز۔ زندگی منٛز کٔرِو توازن پٲدٕ، زندگی منٛز کٔرِو اعتدال پٲدٕ۔ پرٛٮ۪تھ چیٖزس دِیِو پنُن حق، پرٛٮ۪تھ چیٖزس دِیِو پنُن وقت، پرٛٮ۪تھ چیٖزس سۭتۍ کٔرِو انصاف۔ والدینن سۭتۍ، اولادن سۭتۍ، تربیتس سۭتۍ، حتیٰ کہِ پننِس نفسس سۭتۍ، حتیٰ کہِ پننِس ذاتس سۭتۍ، پننِس شریٖکِ حیات، پننہِ خاندارنہِ سۭتۍ، اور پننِس محلس منٛز دٔچھِنۍ کھووُر نظر ترٲوِو، کانٛہہ ضرورت مند ما چھُ، کانٛہہ بے کس ما چھُ۔ اَسہِ چھُ آمُت احادیثن منٛز وننہٕ، ییٚمہِ ساتہٕ سیُن رٔنِو، تتھ ترٲوِو رس قطرٕ زیادَے پہمتھ، تِکیازِ امہِ رس قطرُک چھُ تُہنٛدِس ہمسایہِ سُنٛد تہِ حق۔ لہذا یِم چیٖز، یِم ہیٚتِنۍ اَسہِ مٔشِتھ گژھٕنۍ۔ یِمو نِش ہیٚژ اَسہِ دوٗرٮ۪ر اختیار کرُن۔ اور کینٛہہ باقی سمٲجی بُرایہِ ژایہِ وۄنۍ گرس منٛز۔ وۄنۍ چھُ انسان امہِ قٕسمُک ہدیہِ دِنس تہِ کھوژان، رٹنس تہِ کھوژان۔ کیازِ پگاہ آسٮ۪س نہٕ، أمۍ ما اوس جود کوٚرمُت، أمۍ ما اوس تصرف کوٚرمُت، أمۍ ما اوس یہِ کوٚرمُت۔ أکِس مُسلِم سماجس منٛز گوٚژھ نہٕ یہِ آسُن کینٛہہ۔ یِتھۍ چیٖز، یِتھۍ حرکات، یِتھۍ سکنات گٔژھۍ نہٕ آسٕنۍ کینٛہہ۔ ییٚلہِ أسۍ حلال رزق پننِس میادس منٛز والو اور پتہٕ گژھِ اتہِ پٮ۪ٹھ جسمس بلڈ سرکولیشن یا پاور، یُس طاقت چھےٚ، یُس اَسہِ جسمس میلہِ، پتہٕ چھُ تتھ طاقتس، تتھ قوتس، تتھ منٛز چھُ پتہٕ عبادتس حلاوت، تتھ چھِ ایٖمانٕچ پتہٕ مِٹھاس۔ مگر ییٚمہِ ساتن چانٮ۪ن رگن منٛز دورن وول خوٗن حرام مالہٕ سۭتۍ آسہِ تیار گوٚمُت، چٲنِس جسمس پٮ۪ٹھ لوگمُت لباس آسہِ حرام غذا سۭتۍ تیار گوٚمُت، پتہٕ دِتہٕ ژٕ رۄب سٕنٛدِس دربارس منٛز کۭژاہ کیٛاہ، یا رب، یا رب۔ مگر تورٕ چھِ ندا یِوان، "أنى يستجاب لك، أنى يستجاب لك۔" چٲنِس اتھ دعاہس منٛگنس کُس اثر؟ ژےٚ کتہِ گژھی قبوٗلیت؟ تِکیازِ ملبسك حرام ومشربك حرام وغذي بالحرام۔ چون کھٮ۪ن، چون چٮ۪ن، چانٮ۪ن رگن منٛز دورن وول خوٗن، یہِ حرام غذا سۭتۍ تیار گوٚمُت۔ لہذا پتہٕ چھنہٕ منٛگنس تہِ اثر، پتہٕ چھنہٕ دعان تہِ اجابت۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: أهم يقسمون رحمة ربك نحن قسمنا بينهم معيشتهم في الحياة الدنيا ورفعنا بعضهم فوق بعض درجات ليتخذ بعضكم بعضا سخريا ورحمة ربك خير مما يجمعون. وقال عز من قائل: وتحبون المال حبا جما. وورد عن النبي عليه الصلاة والسلام في الحديث الطويل: ويكره لكم ثلاثة: قيل وقال، وكثرة السؤال، وإضاعة المال. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم إنا نعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن نفس لا تشبع ومن دعاء لا يسمع. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم كن لنا عونا ونصيرا. اللهم اجعلنا هداة مهتدين يقولون بالحق وبه يعدلون. اللهم آمين يا رب العالمين. حمد و ثنا، عظمت، کبریائی، بجر تہٕ تھزر شوٗبہِ تس ذاتِ ذوالجلال والاکرامس، یُس سون معبودِ برحق چھُ، ییٚمۍ رۄبن اسہِ وجوٗد بخش، ییٚمۍ رۄبن سٲنۍ تخلیٖق کٔر، ییٚمۍ رۄبن اسہِ رٕژ شکل و صوٗرت عطا کٔر، ییٚمۍ رۄبن اسہِ ناز و نعمژٕ عطا کرِ، ییٚمۍ رۄبن اسہِ آل تہٕ اولاد عطا کٔرۍ، ییٚمۍ رۄبن سانہِ ہدایتہٕ خٲطرٕ پنُن افضل کلام قرآن مجید نازل کوٚر، ییٚمۍ رۄبن سانہِ رہبری خٲطرٕ افضل الرسل محمد رسول اللہ صلی اللہ علیہ وسلم مبعوث کٔرۍ، ییٚمۍ رۄبن اسہِ تہٕ تۄہہِ کلمہ توحید پرنُک توفیق عطا کوٚر، سُے رۄب چھُ سانہِ شُکریہُک مستحق۔ تٔمۍ سٕے رۄب سٕنٛدِ گژھن ثنا تہٕ تعریف بیان یِنۍ کرنہٕ۔ تٔمۍ رۄبن چھِ أسۍ پننہِ عبادت خٲطرٕ پٲدٕ کٔرمٕتۍ۔ عبادتس منٛز کانٛہہ تہِ شریٖک ٹھہراوُن، سُہ چھُنہٕ تٔمۍ سٕنٛدِس منصبس تہٕ سانہِ ڈیوٹی شایان شان۔ اے مسلمانو، پننِس رۄب سٕنٛز کٔرِو تعظیٖم، پننِس رۄب سٕنٛز کٔرِو قدر، توحیٖدٕکۍ تقاضہٕ کٔرِو پوٗرٕ، بندگی ہٕنٛدۍ آداب أنِو بجا، زندگی ہٕنٛدۍ طریٖقہٕ کٔرِو ادا، تِتھے کٔنۍ یِتھ کٔنۍ دیٖنِ اسلام رہبری تہٕ رہنمٲیی چھُ کران۔ بے شمار درود، سلام، رحمت، برکت سپدِ نازل بر ذات سید الرسل، بر ذات امام المرسلین، سید الاولین والآخرین، جناب محمد عبد اللہ و رسولہ، تِہنٛدِ ذاتِ اقدسس پٮ۪ٹھ، یِمو اسہِ رۄب سُنٛد تعارف دیُت، یِمو اسہِ تام رۄب سُنٛد دیٖن واتنوو، یِمو حلال تہٕ حرام واضح کوٚر، یِمو حقوق اللہ تہٕ حقوق العباد تفصیٖل سۭتۍ واضح کٔرۍ، یِمو والدینن ہٕنٛدۍ حقوق، اولادن ہٕنٛدۍ حقوق، ہمساین ہٕنٛدۍ حقوق، رشتہٕ دارن ہٕنٛدۍ حقوق، سائلینن ہٕنٛدۍ حقوق، حتیٰ کہ حیواناتن ہٕنٛدۍ حقوق امتس برونٛٹھ کَنہِ واضح کٔرۍ۔ اور یِم حقوق ادا کرنٕچ قدمس قدمس پٮ۪ٹھ تلقین کٔر۔ سید المرسلین، امام الانبیاء، محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ، اے مولا، کر پنٕنۍ رحمت نٲزِل، برکت نٲزِل، سلام کر عطا، درود سلام سوز پننِس پیغمبرس پٮ۪ٹھ۔ اے الہ العالمین، اسہِ بناو تِہنٛدۍ فرما بردار امتی، اسہِ دِ تِہُنٛد مشن، اسہِ دِ تِہنٛز دعوت، اسہِ دِ تِہُنٛد طریٖقہٕ ہیٚچھنٕچ تہٕ زاننُک توفیق۔ سُے دِ پننٮ۪ن زندگین منٛز عملاونُک توفیق۔ مسلمانو، تُہۍ چھِو وٕچھان، أسۍ چھِ پٔتمٮ۪ن خطبن منٛز محمد رسول اللہ صلی اللہ علیہ وسلم تِم آداب، احکام، تعلیمات بیان کران، یِمن سون رۄب اسہِ نِش رٲضۍ چھُ گژھان۔ اور أسۍ چھِ تِم منکر اخلاق امہِ موٗجوٗبن بیان کرنٕچ کوٗشش کران۔ اگر اسہِ أنٛدرٕ کانٛہہ تِمن خصلتن ہُنٛد شکار آسہِ، سُہ یی تمہِ نِش باز۔ توے کوٚر اسہِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ سُنٛد حدیث پٔتمیو واریاہو جمعہ کیو خطبو پٮ۪ٹھ بیان، یتھ منٛز تِم چھِ فرماوان کہ اللہ تعالیٰ چھُ تۄہہِ خٲطرٕ ترٛےٚ چیٖز پسند کران، ترٛےٚ چیٖز چھُ ناپسند کران۔ اور اسہِ کوٚر تِہُنٛد تفصیٖل سۭتۍ ذِکر۔ یِم پسند چھِ، سُہ چھُ تسُنٛد توحیٖد، تسٕنٛز عبادت۔ یُس پسند چھُ، سُہ چھُ اعتصام بحبل اللہ، انتشار و افتراق نِش پرہیز۔ یُس پسند چھُس، سُہ چھُ پننٮ۪ن زِٹھٮ۪ن ہٕنٛز قدر شنٲسی تہٕ اطاعت اور تِہٕنٛز خٲر خواہی۔ اور یُس ناپسند چھُس، سُہ چھُ قیل تہٕ قال، سُہ چھُ سوالس پٮ۪ٹھ سوال، اور سُہ چھُ مال ضایع کرُن۔ یہِ مال ضایع کرُن، أتھۍ پٮ۪ٹھ ٲسۍ أسۍ پننِس ٲخری جمعہس منٛز لب کُشٲیی کران۔ چونکہ انسان آو مکلف ٹھہراونہٕ رۄب سٕنٛدٮ۪ن احکاماتن ہُنٛد۔ کینٛہہ احکام چھِ بدنی، کینٛہہ احکام چھِ قولی، کینٛہہ احکام چھِ فعلی، تہٕ کینٛہہ احکام چھِ مالی۔ چونکہ مالی معاملات تہِ چھِ عبادتس منٛز دٲخل، اور بلکہ عباداتن ہٕنٛز تکمیل، اسلام کٮ۪ن دۄن بڑٮ۪ن رُکنن ہٕنٛز تکمیل، ایتاء الزکوٰۃ تہٕ حج بیت اللہ، یہِ چھُنہٕ توٚتام مکمل گژھان یوٚتام نہٕ انسان مالدار آسہِ، مٲلی استطاعت آسٮ۪س۔ تیٚلہِ چھِ اسلامٕکۍ یِم عظیٖم زٕ رُکُن أکِس انسانس پٮ۪ٹھ فرض گژھان۔ اسہِ کوٚر تفصیٖل سۭتۍ بیان، یہِ مال حٲصِل کرُن، چٲنِس بینک بیلنسس منٛز، چٲنِس چندس تہٕ گرس منٛز مال واتنٕکۍ ذرایع، یِم تہِ گژھن صحیح آسٕنۍ۔ اور چانیو اکاؤنٹو منٛز ییٚمہِ ساتہٕ یہِ پونٛسہٕ نیرِ، چانہِ چندٕ منٛز ییٚلہِ یہِ پونٛسہٕ نیرِ، چانہِ تصرف منٛز ییٚلہِ یہِ پونٛسہٕ نیرِ، یہِ تہِ گژھِ جٲیز، صحیح تہٕ حلال طریٖقن پٮ۪ٹھ خرٕچ یُن کرنہٕ۔ یہِ ذاتِ مال چھُ یہِ کہِ ییٚمہِ رۄبن یہِ مال عطا کوٚر، یہِ مال گژھِ نہٕ تٔمۍ سٕنٛدٮ۪ن اطاعتن پٮ۪ٹھ خرٕچ کینٛہہ، بلکہِ اطاعت کیو دٲیرو نٮ۪بر فسق و فجور، معصیت، نافرمانی، منکرات، فواحشات، لغویات، لہو لعبس منٛز یی یہِ پونٛسہٕ خرٕچ کرنہٕ۔ یہِ پونٛسہٕ یی خرٕچ کرنہٕ تِمن چیٖزن منٛز، یتھ منٛز نہٕ ژےٚ نہ دُنیاہُک فٲیدٕ، نہ چھُ چون ٲخرتُک، بلکہِ چھِ تتھ پٮ۪ٹھ ژےٚ سوال۔ موجودہ دورس منٛز ہٮ۪ژن کینٛہہ صوٗرتہٕ برونٛٹھ کُن ظٲہِر یِنۍ۔ مےٚ کَرے پٔتمِس خطبس منٛز ذِکر کہِ مال ضایع کرنٕچ کم کم صوٗرتہٕ چھِ۔ مےٚ وَنیٛاو تَتٮ۪س، اَتھ منٛز چھُ سون کھٮ۪ن چٮ۪نُک طریٖقہٕ تہِ، اَتھ منٛز چھِ سانہِ دعوتہٕ تہِ، اَتھ منٛز چھُ سون لباس تہِ، اَتھ منٛز چھِ گرن ہٕنٛز زیب و زیٖنت تہِ، اَتھ منٛز چھِ یہِ ہسا یہِ کاروبٲری اسٹیبلشمنٹ تَمہِ اندازٕ برونٛہہ پکناوٕنۍ کہِ اِنسانس گژھِ دیٖن مٔشِتھ، سُہ گژھِ دیٖنس منٛز غرق۔ لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ ییٚمہِ ساتہٕ اہل ایٖمانن وننہٕ آیاو کہِ تُہُنٛد مال، اے ایٖمان والیو، اور تُہٕنٛدۍ اولاد، یِم گژھن نہٕ تۄہہِ دیٖن بیزار کرٕنۍ کینٛہہ، یِم گژھن نہٕ تۄہہِ اللہ سبحانہ و تعالیٰ سٕنٛدِ ذِکرِ نِش دوٗر کرٕنۍ کینٛہہ۔ مگر بدقسمتی سۭتۍ یتھ سانہِ وادی منٛز، ییٚتہِ لوٗکھ عموٗمی طور اسلامس چھِ پسند کران، محمد عربی صلی اللہ علیہ وسلمس سۭتۍ چھِ محبت تھاوان، دیٖن اسلامُک چھِ دم بران، محمد عربی صلی اللہ علیہ وسلم عقیدت تہٕ احترامُک چھِ لحاظ، اور مبارک چھِ یہِ، غنیمت چھِ یہِ جذبہٕ۔ مگر امہِ باوجوٗد چھِ ییٚتہِ وادی گُلپوشس منٛز، یتھ لوٗکھ ٲسۍ ونان پِروٲر، ییٚتہِ چھِ دیٖن نِش تیٖژاہ بے خبری، اسلام کٮ۪ن اصوٗلن نِش تیٖژاہ بے خبری، تجارت تہٕ بیوع کٮ۪ن معاملاتن منٛز تیٖژاہ لا علمیت، کہ باوجود کہ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ اوس فرمومُت، "لا يبيع في سوقنا إلا من يفقه في ديننا"۔ سٲنِس بازرس منٛز گژھِ سُے خرید و فروخت کرُن، ییٚمِس دیٖنٕچ خبر آسہِ، ییٚمۍ دیٖنُک فہم آسہِ کوٚرمُت۔ جمعیت اہل حدیث تہٕ دیٖنی ادارٕ، دیٖنی تنظیٖمہٕ، اسلٲمی مدارس چھِ یِہے کوٗشِش کران کہ لُکھ گٔژھۍ اویئر گژھٕنۍ، لُکھ گٔژھۍ بیدار گژھٕنۍ۔ مگر آیے روز یِم ناروا حرکتہٕ سانہِ یتھ وادی منٛز چھِ گژھان، اور لوٗکھ، "وتحبون المال حبا جما"، فطرت، تُہۍ چھِو مالس سۭتۍ انتہٲئی زیادٕ لگاو، محبت تھاوان، مگر یہِ مالُک حصوٗل یُس مےٚ ونیٛاو، اَمِکۍ جٲیز ذرایع کیٛاہ چھِ، تِمو نِش کنارہ کشی کٔرِتھ۔ یہِ مسلمان، خاص طور سون کٲشُر مسلمان، یہِ چھُ عموٗماً شارٹ کٹس ژھانڈان، یہِ چھُ عموٗماً شارٹ کٹس ژھانڈان۔ یہِ چھُ أمِس مٔشِتھ گژھان، یہِ چھا میٲنۍ دیٖنن مےٚ خٲطرٕ حلال کوٚرمُت؟ یہِ چھا میٲنۍ پیغمبرن، ییٚمِس سۭتۍ بہٕ محبتٕکۍ دم چھُس بران؟ اور اکھ طبقہ چھُ ونان عشق مصطفیٰ، عشق رسول۔ یہِ اصطلاح چھِ اَسہِ نِش محلِ نظر۔ اَسہِ نِش چھُ محبت رسول ایمانُک معیار۔ یِم کلمات حضرت رسول رحمتو صلی اللہ علیہ وسلمو استعمال کٔرۍ، اَسہِ خٲطرٕ چھِ تِمے کٲفی۔ اللہ تعالیٰ پوشنٲوِن اَسہِ تِمے کلمات، اللہ تعالیٰ پوشنٲوِن اَسہِ تِہنٛدی فرمودات۔ مگر اگرے کانٛہہ عشق رسول ونان چھُ اور اَمِکۍ معنی چھُ سمجھان، یِمن لوٗکن تہِ کۭژاہ ضروٗرت کہ یِم ییٚتہِ عبادت کٲمل تہٕ مکمل طور رب سٕنٛدِس دربارس منٛز رسول رحمت صلی اللہ علیہ وسلم نے بیان کٔرمٕتیو طریٖقو مطابق ادا کرن۔ نتہٕ ییٚلہِ أسۍ مارکیٹس تہٕ دفترن تہٕ مٲلیٲتی ادارن منٛز ژوٗر چھِ کران، اَسہِ چھُ آمُت وننہٕ، تۄہہِ منٛز چھِ لُکھ نمازن منٛز تہِ ژوٗر کران۔ نمازن منٛز تہِ چھِ ژوٗر کران۔ سجدٕ چھِ دِوان، کاوٕ سٕنٛز ٹھنٛگہٕ۔ تہٕ یِم چھِ آمٕژ نمازِ ژوٗر قرار دِنہٕ۔ اور حقیٖقی تجٲرتی تہٕ مٲلی دُنیاہَس منٛز اَسہِ چھِ گژھان اَتہِ یہِ مٔشِتھ کہِ سٲنۍ پیغمبر آخر الزمان صلی اللہ علیہ وسلم فرموو، اَمہِ مالہٕ مُتعلِق چھُ یہِ تہِ سوال، یہِ کَتہِ آو، اور اَمہِ مُتعلِق چھُ یہِ تہِ سوال، یہِ کَتہِ گوٚو خرٕچ۔ واضح چھُ سورہ بقرہس منٛز سوٗد اعلان جنگ حضرت اللہ جل شانہ خلاف۔ واضح۔ رشوت، محمد رسول اللہ صلی اللہ علیہ وسلم فرمان واضح۔ یہِ چھُ انسانس نارس واتناوان۔ الراشي والمرتشي في النار، كلاهما في النار۔ رشوت دِنہٕ وول، رشوت رٹن وول، دۄشوے جہنمس۔ مگر امہِ باوجوٗد ییٚمہِ ساتن اسہِ سٲنِس ایٖمانس پٮ۪ٹھ تہِ چھِ أڑۍ ڈاکہٕ تراوان، سٲنِس کاروبارس پٮ۪ٹھ تہِ چھِ ڈاکہٕ تراوان، اور ییٚمہِ ساتن یِمے سٲنِس مالس پٮ۪ٹھ ڈاکہٕ تراونہٕ خٲطرٕ یِن، أسۍ چھِ تتٮ۪تھ تر لُقمہٕ ثٲبت گژھان۔ ہے میانیو مسلمان بایو، اے سانیو بزرگو، اے خواتین اسلام، أسۍ کۭتیاہ سادٕ، خبر یہِ لفظ سجا، أسۍ چھا سادٕ کِنہٕ أسۍ چھِ بیوقوٗف؟ أسۍ چھا سادٕ کِنہٕ أسۍ چھِ حماقتٕکۍ شکار؟ المیہ، المیہ وننہٕ چھِ یِوان، 15 دۄہن منٛز دِمو أسۍ یہِ فنڈ تۄہہِ ڈبل کٔرِتھ۔ وتحبون المال حبا جما گوٚو پوٚزُے، مگر یہِ کُس تاوَن گوٚو؟ أسۍ دِمو تۄہہِ 15 دۄہن منٛز ڈبل کٔرِتھ۔ اور پتہٕ نیران سانہِ ماجہِ بیٚنہِ کورِ کٕنان زیورات، کٕنان پنُن جایداد۔ وۄتھان سٲنۍ جوان شارٹ کٹ مالیٲتی حٲصِل کرنہٕ خٲطرٕ، اڑیو روٚٹمُت قرضہٕ، اڑیو لگومُت لُکن چوٗنہٕ، دوستن، یارن، بٔڑۍ بٔڑۍ، بٔڑۍ بٔڑۍ خواب ہٲومٕتۍ، پنُن پان تہِ تباہ، پنُن گرٕ بار تہِ تباہ، پنٕنۍ عزت اقارب تہِ تباہ، اور پنٕنۍ دوست رشتہٕ دار تہِ تباہ۔ کیٛاہ سا؟ 15 دۄہن منٛز میلہِ اَسہِ ڈبل۔ وۄنۍ اوس کانفرنس کران۔ پرٛٮ۪تھ ہفتہٕ چھُ جمعہُک خطبہٕ۔ سنڈے کلاسز چھِ ژۄپٲرۍ۔ صُبحٲے شامس چھِ دروس آسان۔ ہے، سوٗد ہا چھُ اعلانِ جنگ۔ مگر ییٚمہِ ساتہٕ ژےٚ یہِ مٲلیٲتی ڈاکوٗ برونٛہہ کُن چھِ یِوان، چانہِ عقلہِ کیٛازِ چھُ تاوَن پٮ۪وان؟ چانہِ عقلہِ کیٛازِ چھُ پردٕ پٮ۪وان؟ ژٕ کوتاہ چھُکھ دیٖن بیزار؟ ژٕ کوتاہ چھُکھ دیٖن کِس محبتس منٛز غرق؟ ژٕ چھُکھ پنُن حلال تہٕ اصل پوٗنٛجی تہِ تباہ تہٕ برباد کران۔ مال ضایع کرنٕچہِ صوٗرتہٕ چھِ یِم تہِ، ییٚلہِ زن سٲنۍ قرآنن اسہِ ٲس رہبری کٔرمٕژ، "ولا تؤتوا السفهاء أموالكم"۔ حماقت تہٕ سفاہت کٮ۪ن شکار افرادن مہ دِیِو پنُن مال۔ أسۍ کٔمِس چھِ کران؟ اسہِ کتہِ کٔر تِہنٛز رُشد و حکمت چیک؟ اسہِ چھُ آمُت وننہٕ، اگر بٲے سُنٛد بچہِ، یتیٖم بچہِ، حماقتُک شکار آسہِ، یوٚتامَتھ نہٕ سُہ عقلہِ پیٚیہِ، سورہ نساہس منٛز، یہِ مال، اتھ کٔرِو پانہٕ نگرٲنی۔ بلکہِ چھُ آمُت یہِ تہِ وننہٕ، اگرے تُہۍ خۄدا نخواستہٕ کمزور ٲسِو، مگر یتیٖمن ہُنٛد مال حفاظت کرنہٕ خٲطرٕ اگر تۄہہِ تمہِ منٛز جٲیز تہٕ عدل و انصاف سۭتۍ کینٛژھا پانس تہِ تناول کٔرِو، سُہ چھُ جٲیز۔ مگر أمِس یتیٖمس یوٚتام نہٕ عقل آسہِ، یوٚتام نہٕ أمِس سوٗجھ بوٗجھ آسہِ، یوٚتام نہٕ أمِس فہم و فراست آسہِ، یوٚتام نہٕ أمِس یہِ پتہ آسہِ، یہِ مال کپٲرۍ چھُ خرٕچ کرُن، امہِ مالٕکۍ کم حقدار وغٲرٕ وغٲرٕ، توٚتام مہ دِیِو أمِس مال۔ اور أسۍ چھِ تِمن جاین کران ییٚتہِ اَسہِ پتہٕے چھِ کِہیٖنۍ۔ شریعت اسلامیہ چھِ اَمی موٗجوٗبن بیع مجہوٗل حرام دِوان قرار۔ بیع مجہوٗل گوٚو سُہ چیٖز یُس نہٕ پتہٕے آسہِ۔ نفرا ونہِ، مےٚ سا چھُ گُلمرگہِ کنال زٔمیٖن، وَلہٕ رَٹ ژٕ پونٛسہٕ، دِ پونٛسہٕ، رَٹ سُہ تَتہِ۔ یوٚتام نہٕ سُہ تَتھ نِشاندہی کَرِ، قبضہٕ ژےٚ اَتھَس منٛز دی، کاغذن ژےٚ حوالہٕ کَرِ، توٚتام چھُنہٕ یہِ بیعٕے جٲیز۔ اور مال ضایع کرنٕکۍ اَمہِ کھۄتہٕ المناک صورتحال کیٛاہ آسہِ؟ اوٚتامَتھ ٲسۍ وَنان أسۍ، یِم چھِ ڈرامہٕ، یہِ ہیٚکہِ فِلمَن منٛز ٲسِتھ، یہِ ہیٚکہِ ہالی وُڈ تہٕ لالی وُڈٕچ سٹوری ٲسِتھ، مگر أزیُک میٖڈیا چھُ اَسہِ وَنان، ییٚتہِ ہسا چھِ اکھ أکِس گفٹ یِوان کرنہٕ، بہٕ دِمے زوٗنہِ پٮ۪ٹھ ژےٚ خٲطرٕ زٔمیٖن پلاٹ۔ اَمہِ کھۄتہٕ غلط مصرف کیٛاہ آسہِ؟ مال ضایع کرنُک طریٖقہٕ کیٛاہ آسہِ؟ اگر أسۍ یوٗتاہ مال اوسُے، یتھ زٔمیٖنس پٮ۪ٹھ کۭتیاہ چھِ بے مکان، بے سہارٕ، بنٲوۍ سا تِمن خٲطرٕ مکان۔ اگر أسۍ ژےٚ مال اوسُے، کۭتۍ مسلمان چھِ مسجدو بغٲر؟ اَتھ چھِ اَسہِ رسول رحمتو صلی اللہ علیہ وسلم بشارت دِژمٕژ، "من بنى لله مسجدا بنى الله له بيتا في الجنة"۔ ییٚمۍ اللہ تعالیٰ ہس خٲطرٕ اکھ گرٕ بنوو، اللہ تعالیٰ بنایہِ تٔمِس خٲطرٕ جنتس منٛز گرٕ۔ یِم وَتہٕ کیٛازِ چھَنہٕ یاد پٮ۪وان تِمن عربن، یِمن ژٕ راتس دۄہس لیٚکہٕ چھُکھ آسان ژاران؟ تِمن چھُنہ یِہوٚے خطا کہِ چھِ تِم دُنیہکٮ۪ن پرٛٮ۪تھ کوٗنن منٛز مسجد بناوان۔ تِم چھِ دُنیہکٮ۪ن پرٛٮ۪تھ کوٗنن منٛز بناوان۔ مگر ییٚمہِ ساتہٕ یہِ ژےٚ رۄپے آے اَتھس منٛز، ژےٚ دوٚپتھس، "بہٕ ہٮ۪مہٕ زٔمیٖن اَتھ زوٗنہِ پٮ۪ٹھ۔" یِمو دعویٰ کوٚر، تِم ہیٚکۍ نہٕ وٲتِتھ تور۔ اور ژٕ بیٚہکھ سرینگرس منٛز، ییٚتہِ نہٕ ژےٚ لُقمے حلال کھٮ۪نٕچ پانس استطاعت، زوٗنہِ پٮ۪ٹھ کرٮ۪س پلاٹ بُک۔ احمقی حماقت تے گٔے پوٚزُے تہٕ کۭژاہ۔ اَمہِ کھۄتہٕ زیادٕ گِناونہٕ صوٗرتہٕ کیٛاہ آسان مال ضایع کرُن۔ بہٕ اوسُس تۄہہِ وَنان، ییٚمہِ ساتہٕ تُہۍ دعوت چھِو کران، ؤلیٖمہٕ چھِو کران، عقیٖقہٕ چھِو کران، اَتہِ گژھن نہٕ ییٖتۍ سِنۍ آسٕنۍ۔ یہِ چھِ فضوٗل خرچی۔ مگر تۄہہِ ترٛوو یہِ تہِ پتھ۔ وۄنۍ لٔگِو تُہۍ زوٗنہِ پٮ۪ٹھ کاروبار کرنہِ۔ اگرے یوٗتاہ مال چھُ، کٔرۍتو اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ۔ تِمن مۄنٛڈن پٮ۪ٹھ یِمن نہٕ سہارٕ چھُ، تِمن یتیٖمن یِم پرُن چھِ یژھان، مگر وہ فیس کے متحمل نہیں۔ اللہ کی قسم، پچھلے دنوں راجستھان کی ایک یونیورسٹی میں بچے کو نکال دیا گیا۔ پگاہ اوسُس امتحان، ژےٚ سا چھُ فیس برنٕے۔ ایجنٹن اوس دھوکہٕ دیُتمُت۔ پتہٕ کِتھ کٔنۍ پیٚیہِ مےٚ دۄن رٲژن تٔمِس خٲطرٕ یارن دوستن زارٕ پار کٔرِتھ تٔمِس فیس برُن تتہِ۔ اور ژٕ چھَس ژٔنٛدرس پٮ۪ٹھ زٔمیٖن ہٮ۪وان۔ کتنے بچے ہیں ہمارے جو پڑھنا چاہتے ہیں، مگر تِمن چھُنہٕ فیس۔ کۭژاہ کورِ چھِ گرن منٛز پیاران، تِہُنٛد مول موج والہِ ہا تِمن نکھٕ، مگر ان کے پاس ذرائع نہیں ہے۔ تِمن چھِنہٕ وسٲیِل۔ یِہوٚے وجہ چھُ کہِ 35، 40 ؤرین تام تہِ چھِ اکھ کوٗر گرس منٛز بِہِتھ۔ اور ژٕ چھَس خواب وٕچھان زوٗنہِ پٮ۪ٹھ بسنٕکۍ۔ شریعت اسلامی ہن کرِ نہٕ یِم فضیلتہٕ ہٹہٕ مٹے بیان کینٛہہ۔ حضرت محمد عربی صلی اللہ علیہ وسلم، "انا وکافل الیتیم کہاتین"، یعنی فی الجنہ۔ یتیمس پٮ۪ٹھ دست شفقت تھاون وول، یتیم سٕنٛز کفالت، سۄ چھِ مالہٕ سۭتۍ یِوان کرنہٕ۔ یتیم سٕنٛز کفالت کرن وول تہٕ بہٕ، أسۍ آسو جنتس منٛز یِتھے کٔنۍ قریب۔ اے مسلمان، اے مالدار، ژےٚ چھُے نا شوق حضرت محمد عربی صلی اللہ علیہ وسلم رفاقت، حضرت محمد عربی صلی اللہ علیہ وسلم قرب جنتس منٛز ژھانڈُن چھُے نا ژےٚ شوق؟ ژےٚ چھےٚ نا رغبت؟ صحابہ کرام ٲسۍ یِوان در خدمت اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم، اے ٹاٹھہِ پیغمبر، أسۍ حض چھِ تُہنٛز رفاقت ژھانڈان جنتس۔ نبی رحمت صلی اللہ علیہ وسلم، "فأعني على ذلك بكثرة السجود"، تیٚلہِ کٔرۍزیو سجدٕ زیادَے پہم، تیٚلہِ پٔرۍزیو نماز زیادَے پہم۔ رسول اللہ صلی اللہ علیہ وسلم فرمایہِ ژےٚ صوٗرتہٕ، مٲلی صوٗرتہٕ، ژٕ کِتھ کٔنۍ ہٮ۪کَکھ نبی اکرم صلی اللہ علیہ وسلم صحبت رفاقت جنتس منٛز حٲصِل کٔرِتھ؟ کر یتیٖمن ہٕنٛز کفالت، تھاو یتیٖمن پٮ۪ٹھ دستِ شفقت۔ بیوہ، تھاو تِمن پٮ۪ٹھ دستِ شفقت۔ مےٚ ووٚن مےٚ تۄہہِ، ییٚتہِ چھِ کۭتیاہ بچہٕ یِمن نہٕ گرٕ روزنہٕ خٲطرٕ چھُ۔ ییٚتہِ چھِ کۭژاہ خواتیٖن یِم نہٕ ونٛدس ہٮ۪کان چھِ۔ بہٕ چھُس راتھ ییٚمہِ ساتہٕ بہٕ بسترس منٛز ژاس اور تتٮ۪تھ ٲس کملہٕ زٕ، بیٚیہِ اوس گرمہِ ہُنٛد سامان۔ مےٚ پیوٚو یاد، اَسہِ آسن کۭتیاہ تِم یِمن نہٕ کملے دٔستیاب آسہِ۔ اما تِمن کِتھ کٔنۍ آسہِ راتس نیٚنٛدٕر یِوان؟ اما یِمن گرن منٛز بٮ۪مار آسن، بٮ۪مارن نہٕ دوا، کون ان کا انتظام کرے گا؟ کُس سونٛچہِ تِمن خٲطرٕ؟ مبارک چھِ الحمدللہ سانہِ وادی منٛز لُکن چھُ مدد کرنُک سٮ۪ٹھاہ جذبہٕ۔ ییٚلہِ ییٚتہِ کٲنٛسہِ بچس علاج چھُ آسان کرُن، ییٚلہِ ییٚتہِ کٲنٛسہِ خاتوٗنہِ علاج چھُ آسان کرُن، دۄہس دۄن دۄہن منٛز چھِ گژھان پونٛسہٕ جمع۔ یہِ چھُ اکھ رُت قدم۔ سٲنِس قومس پزِ اَمے أتھۍ مٲدانس منٛز برونٛہہ پکُن۔ بیت المال پرٛٮ۪تھ علاقس اصل انڈیکیشن۔ مگر یُس مال رۄبِ کائناتن دیُت، یہِ چھُ اَسہِ فضوٗل وتن نِش، ضایع کرنہٕ نِش بچاوُن۔ اور اتھ منٛز چھِ مختلف صوٗرتہٕ۔ کینٛہہ کرِ مےٚ پتھ کُن بیان، مگر آز پرٕ بہٕ رۄبِ کائنات سُنٛد یہِ کلام۔ أسۍ کرو مزید صوٗرتہٕ تہِ ذِکر، تاکہِ یِم غٲفِل دِل چھِ، تِم نیرن غفلت منٛز نٮ۪بر۔ یِمن ہٕنٛدٮ۪ن دِلن منٛز مالُک زیادٕ محبت چھُ بٔسِتھ، تِمن منٛز گژھِ اللہ تعالیٰ سٕنٛز خشیت تہٕ مُسلمانن سۭتۍ ہمدردی تہٕ تعاوُن کرنُک جذبہٕ پٲدٕ۔ والله في عون العبد ما كان العبد في عون أخيه۔ شیخ الاسلام امام ابن القیم رحمۃ اللہ علیہ فرماوان، دپان، میون استاد ابن تیمیہ رحمۃ اللہ علیہ، تاریخ اسلامٕچ عجیب و غریب شخصیت، یۄس پرٛٮ۪تھ مٲدانس منٛز اسہِ سرفہرست نظرِ یِوان۔ دپان، پرٛٮ۪تھ ساتہٕ اوس ژھانڈان، کٲنٛسہِ ما آسہِ میانہِ مددٕچ ضروٗرت، بہٕ کرہس مدد۔ وننہٕ اوس یِوان، کیازِ؟ دوٚپنس، والله في عون العبد ما كان العبد في عون أخيه۔ شیخ الاسلامس ٲس یہِ حدیث آسان برونٛٹھ کَنہِ۔ اللہ تعالیٰ چھُ تیٖتِس کالس پننِس بندس مدتس آسان، ییٖتِس کالس یہِ بندٕ ضرورت مندن ہٕنٛدِس مدتس منٛز کوشاں چھُ آسان، سرگرم چھُ آسان، جدوجہد چھُ آسان کران۔ لہذا تِم لوٗکھ یِم بیت المالن، دینی تنظیٖمن، یِمن خٲرٲتی NGOن منٛز چھِ کٲم کران، تِم چھِ مبارک بٲدی ہٕنٛدۍ مستحق۔ اللہ تعالیٰ کٔرِن تِہنٛز محنت قبوٗل اور دِنہٕ والٮ۪ن ہُنٛد مقام تہِ کٔرِن اللہ تعالیٰ سربلند۔ رب کائنات فرماوان، أهم يقسمون رحمة ربك، أهم يقسمون رحمة ربك، نحن قسمنا بينهم معيشتهم في الحياة الدنيا۔ کیٛاہ یِم چھِ حض چٲنِس رۄب سٕنٛز رحمت تقسیٖم کران؟ یہِ چھُ اِشارٕ نبوتس کُن۔ یعنی یِم چھا ونان، یہِ نبوت کٲنٛسہِ دِنۍ، یہِ گوٚژھ اَسہِ تام آسُن؟ ییٚلہِ زن امہِ کھۄتہٕ لۄکُٹ معاملہٕ، نحن قسمنا بينهم معيشتهم في الحياة الدنيا۔ یِہنٛزِ دُنیٲوی زندگی منٛز یۄس یِہنٛز معیشت چھِ، یِہُنٛد رزق چھُ، یِہنٛز ضروٗریات چھِ، اللہ تعالیٰ فرمان، یِم چھِ اَسہِ یِمن منٛز تقسیٖم کٔرمٕتۍ۔ نحن قسمنا بينهم معيشتهم في الحياة الدنيا۔ دُنیٲوی زندگی منٛز بود و باش اختیار کرنہٕ خٲطرٕ، ییٚمہِ رزقٕچ، ییٚمہِ صحتٕچ، ییٚمہِ بدنٕچ، ییٚمہِ کاروبارٕچ، ییٚمہِ زراعتٕچ، یِمن اولادن ہٕنٛز یِمن ضروٗرت، سۄ چھِ اَسہِ یِمن عطا کٔرمٕژ۔ نحن قسمنا بينهم معيشتهم في الحياة الدنيا۔ ورفعنا بعضهم فوق بعض درجات۔ اتھ منٛز کوٚر نہٕ اَسہِ اَکُے معاملہٕ کینٛہہ۔ اَسہِ کٔرۍ یِمو منٛز أڑۍ أمیٖر، أڑۍ بنیو غریٖب، أڑۍ بنیو متوسط، مڈل کلاس۔ اَسہِ تھٲے نہٕ اَکی درجٕکۍ، اَسہِ تھٲے نہٕ اَکی درجٕکۍ کینٛہہ۔ اَڑٮ۪ن دیُت واریاہ، اور اتھ منٛز چھِ حکمت۔ اَڑٮ۪ن دیُت نٮ۪صفٕے، اتھ منٛز چھِ حکمت۔ أڑۍ تھٲے لاگر تہٕ کمزور، اتھ منٛز چھِ حکمت۔ ورفعنا بعضهم فوق بعض درجات۔ اسہِ دیُت مالس منٛز تفاوت، اڑٮ۪ن زیادٕ، اڑٮ۪ن کم۔ أڑۍ بنے واریاہ تھٔدۍ، أڑۍ بنے درمیٲنۍ، أڑۍ بنے پس۔ حکمت سۭتۍ۔ کیازِ؟ حکمت کیٛاہ چھِ؟ لِيَتَّخِذَ بَعْضُهُمْ بَعْضًا سُخْرِيًّا۔ رب کائنات فرماوان، أڑۍ بنے امیر، أڑۍ بنے غریب، أڑۍ بنے درمیانی۔ اتھ منٛز چھِ حکمت، یہِ دُنیاہُک نظام چلاونٕچ، تاکہِ ژٕ کڑکھ پنُن پونٛسہٕ، بیٛاکھ کرِ تبادلس منٛز پنٕنۍ کٲم۔ اکھ دی مال، بیٛاکھ دی عمل۔ اکھ دی اُجرت، بیٛاکھ کرِ مٔزوٗرۍ۔ اگرے یِم اکی پیمانٕکۍ آسن آمٕتۍ بناونہٕ، تیٚلہِ کُس کٕہٕنٛز کتھ مانہِ ہا؟ اگر عربہٕ کٮ۪ن آو پیٹرول دِنہٕ، پوٗرٕ دُنیاہس آسہِ ہا پیٹرولٕے یوت، تتھ پیٹرولس کُس ہیٚیہِ ہا؟ اللہ تعالیٰ ہن کٔر حکمت سۭتۍ تقسیٖم۔ اڑٮ۪ن دِتِن خوٗبصوٗرت مناظر، پہلگام، گلمرگا ہیوٗ، تتِچ صاف تہٕ شفاف تریش، مگر أڑۍ زٲلِن UP یس تہٕ مدراسس تہٕ مہاراشٹرس منٛز۔ مصلحت تقسیٖم، روے زٔمیٖنُک سفر تہٕ اورٕ یور، طلبِ علمٕکۍ ذرایع، طلبِ رزقٕکۍ ذرایع، یِم کٔرۍ اللہ تعالیٰ ہن اورٕ یور تقسیٖم۔ لِيَتَّخِذَ بَعْضُكُمْ لِبَعْضٍ سُخْرِيًّا، تاکہِ اللہ تعالیٰ ہیٚیہِ تۄہہِ منٛز، تاکہِ تُہۍ ہیٚیِو اکھ أکِس پنٕنۍ کٲم۔ اگر تۄہہِ رۄپے چھِ، تُہۍ ہیٚکِو کانٛدرِ ژوٚٹ ہٮ۪تھ۔ اگر تۄہہِ رۄپے چھِ، تُہۍ ہیٚکِو ڈاکٹرس دوا ہٮ۪تھ۔ لِيَتَّخِذَ بَعْضُكُمْ بَعْضًا، لِيَتَّخِذَ بَعْضُهُمْ بَعْضًا سُخْرِيًّا۔ ڈاکٹر، یہِ کوٚر اللہ تعالیٰ ہن تۄہہِ خٲطرٕ متعین۔ گرچہ تُہۍ چھِو أمِس اکھ حٲضری دِوان، تُہۍ چھِو أمِس زٕ حٲضری دِوان، مگر یہِ چھِ ڈاکٹر سٕنٛز ذِمہٕ وٲری پننِس پیشنٹ سٕنٛز لایف ہسٹری، أمۍ سٕنٛز ہیلتھ ہسٹری مینٹین کرٕنۍ اور تَمہِ مُطٲبِق أمِس علاج کرُن۔ سُہ چھُ پابند اَمیُک، سُہ چھُ اَمیُک پابند۔ اور یِتھَے کٔنۍ نیٖتو تُہۍ باقی یِم تقسیٖم آیہِ کرنہٕ، رزقٕکۍ مُختٔلِف ذرایع۔ رب فرماوان، یہِ بنوو اَسہِ اَمہِ موٗجوٗب، تاکہِ دُنیہٕچ مصلحت گژھن اکھ أکِس نِش پوٗرٕ۔ وَرَحْمَتُ رَبِّكَ خَيْرٌ مِمَّا يَجْمَعُونَ۔ یتھ دُنیاہس منٛز روٗزِتھ یُس یہِ مال چھِ یِم جمع کران، یِمن پزِ یاد تھاوُن، امہِ کھۄتہٕ افضل تہٕ بہتر چھِ رۄب سٕنٛز رحمت، رۄب سُنٛد دیٖن، رۄب سُنٛد عقیٖدٕ، رۄب سٕنٛز نماز، رۄب سٕنٛدۍ اعمالِ صالحہ، رٕتۍ اخلاق، رٕتۍ عادات، اطوار۔ یِم چھا ونان نبوت گٔژھ سانہِ مزاج آسٕنۍ؟ اسہِ چھَنہٕ یِہنٛدِ مزاجہِ ہُنٛد رِزق تہِ تھوٚومُت۔ سُہ تہِ چھُ اسہِ پانے دیُتمُت۔ رِزق چھِ لۄکٕٹ کتھ، نبوت چھُ بوٚڑ درجہٕ۔ یِم کتھ لاگن بڑٮ۪ن درجن متعلق کلام کرٕنۍ؟ لۄکُٹ چیٖز چھُ تھوٚو اسہِ پانسٕے اتھ۔ مگر امہِ آیتِ مبارکہ تل چھُ اسہِ یہِ درس میلان۔ ییٚتہِ آسہِ اکھ شخص مالدار، أسۍ گژھو نہٕ أمِس حسدٕ چو نظرو وٕچھِنۍ کینٛہہ۔ اور بیٛاکھ آسہِ کمزور، أسۍ گژھو نہٕ أمِس حقارتہٕ چہِ نظرٕ وٕچھِنۍ کینٛہہ۔ نہ چھُ أمِس حسدٕ چو نظرٕ وٕچھُن، نہ چھُ أمِس حقارتہٕ چو نظرٕ وٕچھُن۔ تِکیٛازِ یہِ چھُ سورُے کار حضرت اللہ جل شانہ۔ أکۍ صاحبن ونیو سلفو منٛز، ییٚلہِ مےٚ مالدار وٕچھ، مےٚ لوگ أمِس سۭتۍ حسد کرُن۔ مگر ییٚمہِ ساتہٕ یہِ آیتِ کریمہ پوٚرُم، مےٚ گوٚو حسد مٔشتٕے۔ کیٛازِ؟ یہِ چھُس بہٕ تیٚلہِ اللہ سبحانہ و تعالیٰ سٕنٛدِس فٲصلس پٮ۪ٹھ اظہارِ ناراضگی تہٕ اعتراض کران۔ لہذا مسلمانو، یتھ آیتِ مبارکس منٛز چھُ سانہِ رزقُک، سانہِ مالُک ذکر۔ اور یہِ مال کوٚر اللہ تعالیٰ ہن مصلحتن، حکمتن لُکن منٛز کم تہٕ زیادٕ تقسیٖم۔ مگر اسہِ چھُ حُکم، تُہۍ کٔرِو محنت، تُہۍ کٔرِو جدوجہد، تُہۍ کٔرِو حلال تہٕ صحیح ذرایعو سۭتۍ یہِ حٲصِل کرنٕچ کوٗشِش۔ یِمن دیُت اللہ تعالیٰ، تِمن سۭتۍ نہٕ حسد، تِمن سۭتۍ نہٕ ازرون، اور یِم اللہ تعالیٰ ہن محروم تھٲے، تُہۍ تھٲیِو حق للسائل والمحروم۔ اگرے تۄہہِ دیُتنو اللہ تعالیٰ ہن مال، تہٕ اتھ مالس منٛز چھُ سٲیِل سُنٛد حق، اتھ منٛز چھُ مفلوک الحال سُنٛد حق، اتھ منٛز چھُ محروم انسان سُنٛد حق، اتھ منٛز چھُ یتیٖم سُنٛد حق، اتھ منٛز چھُ غریٖب سُنٛد حق، اتھ منٛز چھُ اللہ سبحانہ و تعالیٰ سُنٛد حق۔ لہذا ییٚلہِ اکھ انسان پننہِ زندگی، پننِس زیننس، پننِس مالس پٮ۪ٹھ کرِ نظر اور یہِ سمجھِ کہِ یہِ چھُ عبادتس منٛز دٲخل، یہِ سمجھِ یہِ چھُ عبادتس منٛز دٲخل، چون لقمہٕ تناول کرُن چھُ عبادتس منٛز دٲخل، چون یہِ لقمہٕ کٲنٛسہِ دیُن، یہِ چھُ عبادتس منٛز دٲخل۔ حضرت عبداللہ ابن عمر رضی اللہ عنہ ٲسۍ دسترخوانس پٮ۪ٹھ بیہان، نیٚبٕرۍ کِنۍ اوس سٲیِل آلو کران، فاقہٕ بۄچھِ دٲدِس کٔرۍتو پنٕنۍ ہمدردی، پنٕنۍ مہربٲنی۔ اور عبداللہ ابن عمر اوس پننہِ دسترخوان پٮ۪ٹھ پنُن کھٮ۪ن تُلان، یہِ دِوان أمِس۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تۄہہِ آسِوٕ تٔمۍ سُنٛد کوٗتاہ پوٚرمُت کہِ تٔمِس چھَنہٕ یُس مال اوس آسان، سُہ اوس نہٕ شامَس تام گَرَس منٛز روزان۔ حتیٰ کہِ کنیز ٲس وَنان، "اے ام المومنین، ژٕ چھَکھ روزدار، افطارَس خٲطرٕ تہِ تھاو کینٛژھا بچٲوِتھ، افطارَس خٲطرٕ تہِ تھاو بچٲوِتھ۔" مگر اَمہِ پَتَن تہِ اوس سُہ مال یِوان اللہ سبحانہ و تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ کرنہٕ۔ بہرحال بہٕ وَنہٕ کہِ یُس یہِ مال چھُ، اَتھ منٛز چھُ اِنسان ژےٚ پانَس خٲطرٕ حق، اَتھ منٛز چھُ ژےٚ پننِس عیالَس، پننٮ۪ن احبابَن، رشتہٕ دارَن تِہُنٛد حق، اَتھ منٛز چھُ اللہ سبحانہ و تعالیٰ سُنٛد حق، اور اَتھ منٛز چھِ کائناتَس منٛز یِم محتاج، ضرورت منٛز چھِ تِہِنٛدۍ حق۔ ژٕ پرٛزناو جٲیِز طریٖقہٕ سۭتۍ یِم حقوٗق، اور یِم حقوٗق ادا کرنٕچ کر کوٗشِش۔ اور یاد تھاو، دِلَس منٛز مہ تھاو اَمہِ مالُک محبت یَتھ حدس تام کہِ اَمہِ سۭتۍ گژھِ نہٕ ژےٚ رِشتہٕ مٔشِتھ۔ رِشتہٕ، اللہ تعالیٰ سُنٛد رِشتہٕ، نبی سُنٛد رِشتہٕ، ملکن ہُنٛد رِشتہٕ، اور پننٮ۪ن والدینن ہُنٛد رِشتہٕ۔ کۭتیاہ اولاد چھِ پننٮ۪ن والدینن ٹھُکراوان مالہٕ موٗجوٗب، اور کۭتیاہ والدین چھِ کوتٲہی کران پننٮ۪ن اولادن ہٕنٛدِس تربیتس منٛز صرف مال زیننہٕ کِس مشغولیتس تہٕ مصروفیتس منٛز۔ زندگی منٛز کٔرِو توازن پٲدٕ، زندگی منٛز کٔرِو اعتدال پٲدٕ۔ پرٛٮ۪تھ چیٖزس دِیِو پنُن حق، پرٛٮ۪تھ چیٖزس دِیِو پنُن وقت، پرٛٮ۪تھ چیٖزس سۭتۍ کٔرِو انصاف۔ والدینن سۭتۍ، اولادن سۭتۍ، تربیتس سۭتۍ، حتیٰ کہِ پننِس نفسس سۭتۍ، حتیٰ کہِ پننِس ذاتس سۭتۍ، پننہِ شریٖکِ حیات، پننہِ خاندارنہِ سۭتۍ، اور پننِس محلس منٛز دٔچھِنۍ کھووُر نظر ترٲیِو، کانٛہہ ضرورت مند ما چھُ، کانٛہہ بے کس ما چھُ۔ اسہِ چھُ آمُت احادیثن منٛز وننہٕ، ییٚمہِ ساتہٕ سیُن رٔنِو، تتھ ترٛٲیِو رس قطرٕ زیادَے پہمتھ، تِکیازِ امہِ رس قطرُک چھُ تُہنٛدِس ہمسایہِ سُنٛد تہِ حق۔ لہذا یِم چیٖز، یِم ہیٚتِن اسہِ مٔشِتھ گژھٕنۍ، یِمو نِش ہیٚژ اسہِ دوٗرٮ۪ر اختیار کرُن۔ اور کینٛہہ باقی سمٲجی بُرایہِ ژایہِ وۄنۍ گرس منٛز، وۄنۍ چھُ انسان امہِ قٕسمُک ہدیہِ دِنس تہِ کھوژان، رٹنس تہِ کھوژان۔ کیازِ پگاہ آسٮ۪س نہٕ، أمۍ ما اوس جود کوٚرمُت، أمۍ ما اوس تصرف کوٚرمُت، أمۍ ما اوس یہِ کوٚرمُت۔ أکِس مسلم سماجس منٛز گوٚژھ نہٕ یہِ آسُن کینٛہہ۔ یِتھۍ چیٖز، یِتھۍ حرکات، یِتھۍ سکنات گٔژھۍ نہٕ آسٕنۍ کینٛہہ۔ وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ صحابن ہُنٛد سُہ مُقدس ماحول، ییٚتہِ لُکھ پانہٕ فاقہٕ ٲسۍ روزان، مگر اللہ تعالیٰ سٕنٛدٮ۪ن بندن، رسول رحمت صلی اللہ علیہ وسلم نٮ۪ن مہمانن، تِہنٛز ٲس خٲطر مدارات، گریُک ٲخری چیٖز قربان کٔرِتھ یِوان کرنہٕ۔ تِہنٛز ٲس یِوان شفقت کرنہٕ تِمن سۭتۍ، گریُک ٲخری چیٖز۔ بہٕ ہسا اوس پانس فاقہٕ لگان، پننٮ۪ن آل اولادن فاقہٕ لگان، بٲژن اوس پانس فاقہٕ لگان۔ اسہِ چھُ تٔتھۍ اصلیتس کُن یُن، اسہِ چھُ تٔتھۍ بُنیادس کُن یُن، اسہِ چھُ تِمنٕے تعلیٖماتن کُن یُن، اسہِ چھُ تِمنٕے آدابن کُن یُن۔ ییٚلہِ أسۍ حلال رزق پننِس میادس منٛز والو اور پتہٕ گژھِ اتہِ پٮ۪ٹھ جسمس بلڈ سرکولیشن یا پاور، یُس طاقت چھےٚ، یُس اسہِ جسمس میلہِ، پتہٕ چھُ تتھ طاقتس، تتھ قوتس، تتھ منٛز چھُ پتہٕ عبادتس حلاوت، تتھ چھِ ایٖمانٕچ پتہٕ مِٹھاس۔ مگر ییٚمہِ ساتہٕ چانٮ۪ن رگن منٛز دورن وول خوٗن حرام مالہٕ سۭتۍ آسہِ تیار گوٚمُت، چٲنِس جسمس پٮ۪ٹھ لوگمُت لباس آسہِ حرام غذا سۭتۍ تیار گوٚمُت، پتہٕ دِتہٕ ژٕ رۄب سٕنٛدِس دربارس منٛز کۭژاہ کیٛاہ، یا رب، یا رب۔ مگر تورٕ چھِ ندا یِوان، أَنَّىٰ يُسْتَجَابُ لَكَ، أَنَّىٰ يُسْتَجَابُ لَكَ۔ چٲنِس اتھ دُعاہس منٛگنس کُس اثر؟ ژےٚ کتہِ گژھی قبوٗلیت؟ تِکیازِ مَلْبَسُكَ حَرَامٌ وَمَشْرَبُكَ حَرَامٌ وَغُذِيَ بِالْحَرَامِ۔ چون کھٮ۪ن، چون چٮ۪ن، چانہِ رگن منٛز دورن وول خوٗن، یہِ حرام غذا سۭتۍ تیار گوٚمُت۔ لہذا پتہٕ چھنہٕ منٛگنس تہِ اثر، پتہٕ چھنہٕ دُعاہن تہِ اجابت۔ صحابو منٛز گٔے تِم صحابہٕ یِم رزقِ حلالُک، تِم ٲسۍ سٲری کران اہتمام، مگر أڑۍ ٲسۍ زیادَے اہتمام کران۔ تِم صحابہٕ گٔے صحابن منٛز مستجاب الدعوہ، مشہوٗر حضرت سعد بن ابی وقاص رضی اللہ عنہ سٕنٛز مثال اسہِ برونٛٹھ کنہِ۔ پٔتمیو لوٗکو منٛز حضرت حسن بصری رحمت اللہ علیہ، سٲنۍ استاد علامہ عبدالرشید طاہری، اللہ اکبر، فرماوان، ییٚمہِ دۄہ مےٚ پوٚر حضرت ابو عبیدہ سٕنٛز سیرت، کہِ رسول اکرم صلی اللہ علیہ وسلم دیُت تِمن امین هذه الامہ، ییٚمہِ اُمتُک امانت دار لقب۔ یہِ واقعہ پرنہٕ پتہٕ چھِ مےٚ کوٗشش کٔرمٕژ، بہٕ گژھٕ نہٕ امانتس منٛز کُنہِ قٕسمٕچ خیانت کرن وول بنُن۔ سٲنۍ بُزرگ، سٲنۍ اسلاف، سٲنۍ علماء ٲسۍ یِمن چیٖزن ہُنٛد اہتمام کران، اسہِ تہِ پزِ اہتمام کرُن۔ ممکن چھُ اللہ تعالیٰ کرِ اسہِ پٮ۪ٹھ تہِ پنُن رحم اور أسۍ روزو اُمیدوار، أسۍ کروس منٛگہٕ منٛگہٕ، أسۍ کروس زارٕ پار، الہ العالمین سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنِس عیالس پٮ۪ٹھ کر رحم، سانٮ۪ن گرن پٮ۪ٹھ کر رحم، سانٮ۪ن اولادن پٮ۪ٹھ کر رحم، سانٮ۪ن رشتہٕ دارن پٮ۪ٹھ کر رحم، سانٮ۪ن تاجرن، سانٮ۪ن زمیٖندارن، سانٮ۪ن مزوٗرن، سانٮ۪ن دۄہ مزوٗرن، الہ العالمین سٲری کرُکھ پننہِ فضل و کرمہٕ سۭتۍ رزقِ حلال سۭتۍ مالا مال۔ عرشہِ والہِ اکھ یِم بے روزگار، تِمن کر روزگار۔ الہ العالمین یِمن روزگار دیُتُتھ، تِم تھاوُکھ استقامتس۔ الہ العالمین یِم کمزور، لاچار، بے بس، الہ العالمین تِمن کر داد رسی۔ الہ العالمین تِمن کر داد رسی۔ رۄبا، یِم طالبِ علم یا طالبِ روزگار خٲطرٕ پننیو گرو نٮ۪بر، الہ العالمین تِہُنٛد سفر کر کامیاب۔ الہ العالمین تِہُنٛد مِشن کر کامیاب۔ الہ العالمین یِمن گرن زینن وٲلۍ، تِمن زینن والٮ۪ن کرُکھ رٲچھ، تِمن کرُکھ حفاظت۔ یا اللہ، سانٮ۪ن ٹرانسپورٹرن، سانٮ۪ن ڈرائیورن کر حفاظت۔ الہ العالمین، سانٮ۪ن زمیٖندارن کر حفاظت۔ الہ العالمین، یِم تہِ پننِس اہل و عیالس، پننِس نسلس، پننِس اُمتس خٲطرٕ متفکر چھِ، الہ العالمین، تِم کرُکھ پننہِ فضلہٕ، پننہِ غٲبی خزانو سۭتۍ مالا مال۔ رۄبا، اسہِ دِ فرٲڈیو، زٲریو، ڈاکوو، ظٲلمن ہٕنٛدِ شرٕ نِش نجات۔ رۄبا، أڑۍ سٲنِس ایٖمانس پٮ۪ٹھ ڈاکہٕ ترٛاوان، أڑۍ سٲنِس تشخصس پٮ۪ٹھ ڈاکہٕ ترٛاوان، أڑۍ سٲنِس اقتصادس پٮ۪ٹھ ڈاکہٕ ترٛاوان، أڑۍ سٲنِس کردارس پٮ۪ٹھ ڈاکہٕ ترٛاوان۔ الہ العالمین، اسہِ بچاو ییٚمہِ جبرٕ نِش، اسہِ بچاو امہِ ظُلمہٕ نِش، اسہِ بچاو امہِ ستمہٕ نِش۔ الہ العالمین، اسہِ دِ پانس سۭتۍ انصاف کرنُک توفیق، اسہِ دِ اکھ أکِس پٮ۪ٹھ انصاف کرنُک توفیق۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم، ملك بر، رب رؤوف رحيم.